ٲٹھمہِ جمٲژ باپتھ کٲشِر۔ گوٚبرو، اَسہِ پوٚر، رفاقت اوس أسۍ پَران، اَسہِ مۄکلو سُہ پٔرِتھ، وۄنۍ کَرو تَمِکۍ لفظ معنی۔ تہٕ کھُلٲیِو کِتاب تہٕ وۄنۍ کَرو أسۍ تَمِکۍ لفظ معنی۔ صفحہ نمبر چھُ 36۔ راہ مُسافِر، اَمیُک معنی چھُ وَتہِ پَکَن وول، سفرَس پٮ۪ٹھ درٛامُت۔ حالہِ حٲران، اَمیُک معنی چھُ حالہِ حٲرٲنی ہُنٛد حالتَس منٛز، یا پریشان تہٕ یا پشیمان یا ورفتار۔ گٔلۍ وَر، گٔلِس وَر لَگُن یا مُشکِل بُتھِ پیوٚن۔ خوفہٕ ہوٚت، یَس خوف آسہِ، کھوٗژمُت آسہِ۔ زُو لوسُن، کمزور گژھُن، مرنَس پیوٚن۔ سکھر گٔے تیٲری، نیرنُک اِرادٕ۔ عٲش، وُمید۔ ستھ، شوٚد، یَتھ نہٕ رَلہٕ آسہِ، صاف۔ گوٚبرو، وۄنۍ کَرو أسۍ سوال۔ گۄڈٕنیُک سوال چھُ، بُلبُل کیٛازِ اوس لنٛجہِ پٮ۪ٹھ پریشان؟ سُہ کیٛازِ اوس لنٛجہِ پٮ۪ٹھ پریشان؟ اَمیُک جواب چھُ، اَنہِ گَٹہِ ٲس گٔمٕژ تہٕ سُہ اوس پنٛنہِ آلہِ نِش وۄنۍ دوٗر۔ گوٚو اَمیُک جواب گۄڈٕنِکِس سوالَس۔ دوٚیِم سوال چھُ، زَتُنۍ کیٛاہ ووٚن بُلبُلَس؟ اَمیُک جواب وٕچھو، لیکھو أسۍ۔ تٔمۍ دوٚپنَس، اَدٕ چھے وۄنۍ اَنہِ گَٹہِ، بہٕ ہاوَے ژےٚ پَنُن گاش تہٕ وٲتِتھ ناوَتھ منزلَس منٛز۔ گوٚو دوٚیمِس۔ ترٛیٚیِم چھُ، یہِ نظم پٔرِتھ کیٛاہ نصیحت چھُو تُہۍ لبان؟ دُنیاہَس منٛز، اَمیُک جواب چھُ، دُنیاہَس منٛز اکھ أکِس بکار یِنُک، ہمدردی کرٕنۍ۔ پتہٕ چھُ ترٛیٚیِم سوال چھُ، رفاقت نظم پٔرِتھ لیکھِو زَتٕنۍ تہٕ بُلبُلَس سٕنٛز دٔلیٖل پنٛنٮ۪ن لفظن منٛز۔ وۄنۍ لیکھو یہِ دٔلیٖل اکھ أسۍ، یُس رفاقتَس منٛز چھِ، یُس زَتٕنۍ تہٕ بُلبُلَس۔ اَمیُک جواب چھُ یِتھ پٲٹھۍ، اکھ بُلبُلا اوس دۄہَس پھیٖرِتھ تہٕ شامَس أکِس کُلۍ لنٛجہِ پٮ۪ٹھ بِہِتھ وَنان، افسوٗس، دۄہَس اوسُس باغَن تہٕ پوشَن منٛز پھیران، وۄنۍ گٔے اَنہِ گَٹ تہٕ بہٕ کَتہِ کِتھ پٲٹھۍ واتہٕ پنٛنِس ٲلِس منٛز؟ یِمَے نالہٕ اوس دِوان تہٕ نزدیٖکٕے گٔیَس اکھ زۄتٕنۍ پٲدٕ تہٕ ووٚننَس، اَے بُلبُلا، ژٕ کیٛازِ چھُکھ یوٗت غمگیٖن بنیومُت؟ مےٚ چھِ خۄدایَن تَنٕکۍ گاش عطا کوٚرمُت، بہٕ ہاوَے ژےٚ وَتھ۔ پَکھ نیر پنٛنِس ٲلِس کُن۔ أمۍ زۄتٕنۍ ووٚننَس بُلبُلہٕ پانَس سۭتۍ تہٕ واتنووُن پنٛنِس ٲلِس تام۔ دُنیاہَس منٛز چھِ تِمَے لوٗکھ جان تہٕ یِم مُشکِل وقتہٕ بیٚیَن بکارنہٕ تہٕ اکھ أکِس رفاقت کرن۔ باقی والسلام۔